Auz billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Ağaç esparın koşur. Mozuş sun şay hamdan. Şay hamdan hamdan rahmetullah sebes os nav. Seyyid Ali rahmetullah. Tom öz Truvashat Sadas Isi Manz İran Kis Şehar Hamdanas Manzamit Bab Sabas Osuk Nao Sayyid Shahabdin Rahmatullah The Wildest Fatima Nos Satha Lakchar Kur'an Majid Hafiz Kurmut Pannis Mam Janas Yemis Sayyid Alauddin Samani Rahmatullahi Naos Nishkarak Ruhani Talim Hasil İslami علوم حاصل کرنے پت کور تمو واریاں ملکن ہن سفر یت پٹ اخ تھود پای تھود پای علمان تو روحانی بزرگن نش فرض پرنوک موک زیتن سفرن دوران کور تمو سودان شتن بزرگان تا عالمن سۭتۍ ملاقات یت پٹ کور حضرت شاہ حمدان رحمت اللہ صاحبن روحانی کمال حاصل تہند مرتبہ چھ یوتا تھود زِ تمو آئے امیر کبیر حضرت علی ثانی قطب زمان تو شیخ الحدیث ہو شان بور لقب دن یل حضرت شاہ حمدان رحمت اللہ آخری سفرس اندر واتنویت کور گئی پھریت آئے تم وقت اس تاتی تایمور سنز حکومت تیمیس اس حضرت شاہ حمدان اشمز چٹر باسان تیکیاج شاہ حمدان حمدانس رحمت اللہ اس نے بادشاہ چکارس کھسان تیم اس نبرین لوکن ظلم کران ین حضرت شاہ حمدان رحمت اللہ علیہ پسند فرماو اس بے اس ن تم بادشاہن ہنز حلاگی کرن جائز مانا وقتس بادشاہ سۭتۍ بوت لاگے لاگن روزن نہ علم عارف تو عابد شاہ حمدان صاحب مناسب غبی اجازت اونک تمو کشیر تشریف یت منس یوس آج یہ پیراگراف پور یت پیراگرافس منس اس تھاون گڈ یاد یت پیراگرافس من آج کیا پور اس یت من حضرت شاہ حمدان صبس اوس ناو سید علی رام کلہ گڈ پج اس یاد تھاون یوس اس آج یوس یہ پیراگراف پور یت من کیا سبق کور اس حاصل یت من کس کس پوائنٹ اہم یت من گڈ پوائنٹ حضرت شاہ حمدان رحمت اللہ
صٲبس اوس ناو سید علی دوٚیِم پویِنٛٹ یتھ منٛز تِم ٲسۍ 1314 منٛز ایران کِس شہرس شاہ ہمدانس منٛز آمٕتۍ تِم زایہِ 1314 عیٖسوی منٛز ایران کِس ہمدانس منٛز شہر ہمدانس منٛز ایران کِس شہر تتھ کیاہ اوس ناو ہمدان اَمہِ پتہٕ چھِ بیاکھ پویِنٛٹ باب صٲبس اوسُکھ ناو سید شہاب الدین کیاہ اوسُکھ مٲلِس ناو سید شہاب الدین تہٕ ماجہِ کیاہ اوسُکھ ناو ماجہِ اوسُکھ ناو وٲلدس اوس ناو فاطمہ یِم پزن اَسہِ یاد تھاوٕنۍ یِم چیٖز اَمہِ پتہٕ سفرس دوران کوٚرُکھ تِمو 1400 شیٚتن بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات کۭتِہن بُزرگن سۭتۍ 1400 شیٚتن بُزرگن سۭتۍ اور بیاکھ پویِنٛٹ دیُک نہٕ مےٚ یتھ منٛز کِہینۍ سُہ چھُ کِتابہِ منٛزے کہِ یِمو کوٚرُکھ لۄکچہِ وٲنٛسہِ منٛز کوٚرُکھ یِمو قۄران حٲفِظ لۄکچہِ وٲنٛسہِ منٛز کوٚرُکھ یِمو قۄران حٲفِظ بیٚیہِ چھِ یتھ منٛز بیاکھ سُہ تہِ لیوٚکھ نہٕ مےٚ یتھ منٛز کِہینۍ کہِ بادشاہ ٲسۍ نہٕ بادشاہ چِکارس کھسان تِمس ٲسۍ نہٕ یِم بادشاہ باسان اہم کِہینۍ یِم ٲسۍ نہٕ تِمس پانس برابر باسان کِہینۍ اَمہِ پتہٕ پرو أسۍ صُبحس کرو أسۍ اَمیُک ترٛیِم پیراگراف سٹارٹ یہِ تھاوو أسۍ کنٹِنیو ییٚلہِ آسن أسۍ شاہِ ہمدان تہٕ یِم کوسچن پزن اسہِ کاپہِ پٮ۪ٹھ لیکھٕنۍ تہٕ بیٚیہِ یاد کرٕنۍ آزُک یُتُے باقٕے وسلام